جدید دنیا ہند سات عجائب۔ اسہِ چھِ دنیا ہند سات عجائب وچھن خٲطرٕ اکھ سفر پٹھ گژھان۔ اسہِ ہنز پٹم منزل چھی چین، یت ات مشہور عظیم دیوار چین موجود چھی۔ سیٹ بیلٹ باندھیو۔ یہ سفر شروع کرنا خاطر تیار گژھیو، چلو یوان۔ چھک چھک ٹھڑی۔ چین چھ عظیم دیوار چین۔ اسہِ پتھ گژھیو اپنس پٹھم منزل چین چھ عظیم دیوارس پٹھ۔ یہ دیوار 2500 ورین ہند مدتس منز بنیت۔ اسہِ پتھ گژھیو اپنس پٹھم منزل چین چھ عظیم دیوارس پٹھ۔ یہ دیوار 2500 ورین ہند مدتس منز بنیت گژھ۔ چلو، ہسا گژھیو اپنس بادم منزلہ پتہ، رومس منز کولوسیم۔ کولوسیم 1900 ورین کھوتہ تہ پرانہ چھُ۔ یہ دنیا ہند سبھا کھوتہ بڑ ایمفی تھیٹر چھُ۔ کولوسیمس منز گلیڈیٹرن ہند لڑین ہند تماشا ہوان۔ چلو، ہسا گژھیو ہندوستانس تاج محل وچھن خٲطرٕ۔ یہ شاہ جہاں ہند سبھا کھوتہ پسندید بیہ ہند یادگار خٲطرٕ بنومُت چھُ۔ تاج محل ناو ہند مطلب چھُ محلن ہند تاج۔ تاج محل بنون منز تقریباً 20 وری لگت۔ اگل سٹاپ چھُ برازیلس منز ریو ڈی جنیرو۔ کرائسٹ دی ریڈیمر ہند مجسمہ، ریو ڈی جنیرو، برازیل۔ کرائسٹ دی ریڈیمر ہند مجسمہ لوکن ہند اکھ نشانہ وار حفاظتی علامت بن گیو، یمیک تعمیر۔ یہی مجسمہ اکھ پہاڑس ہند چوٹا پٹھ چھُ، یتھ پٹھ نش ریو شہر سارو وچھنہ یوان۔ پیرو اسہِ اگل منزل چھُ، چلو ماچو پچو گژھیو۔ یہ انکا سلطنتک سبھا کھوتہ حیران کن شہری تعمیری شاہکار منز شمار گژھان۔ یہ انکا سلطنتک سبھا کھوتہ حیران کن شہری تعمیری شاہکار منز شمار گژھان۔ حیران کن بات یہ چھُ کہ شہر بنون خٲطرٕ بڑ بڑ پتھر لیوانس خٲطرٕ کُنہِ تہِ پہیہ استعمال نہ کر گیو۔ حیران کن بات یہ چھُ کہ شہر بنون خٲطرٕ بڑ بڑ پتھر لیوانس خٲطرٕ کُنہِ تہِ پہیہ استعمال نہ کر گیو۔ پیٹرا ناو یونانی لفظ پیٹروس پٹھ آمُت چھُ، یمیک مطلب چھُ پتھر۔ پیٹرا آدھٕ بنومُت تہٕ آدھٕ پتھرس منز تراشومُت چھُ۔ پیٹرا آدھٕ بنومُت تہٕ آدھٕ پتھرس منز تراشومُت چھُ۔ ییتھٕچ پتھرن ہند رنگا وجہ ستی، یم سورج ڈوبان تہٕ سورج ووتان وقت لال تہٕ گلابی رنگ دکھاؤں۔ اسہِ ہُنٛد آخری منزل چھِ میکسیکو ہُنٛد یوکاٹان۔ چچن اِتزا، یوکاٹان جزیرہ نما، میکسیکو۔ چچن اِتزا ہٕنٛد یادگار عمارتہٕ آسمانی جرمن ہٕنٛد حساب سۭتی بنومت آسن۔ یتھ منٛز چھِ 350 زینہٕ تہٕ ہر زینہ چھُ سالس ہٕنٛد اکہِ دۄہس نمایندگی کران۔ چچن اِتزا 500 ورین ہٕنٛدِ پٮ۪ٹھ وُزُل چھُ۔